ماجہِ بیٚنہِ چھِ منٛزس آسان زٕ یا ترٛےٚ بِہِتھ، پتہٕ اگر زن اسہِ تویرا سومو چھُ پکان تہٕ تتھ ونو أسۍ گۄڈنیٚتھٕے کہِ کٔژ ایلاوڈ چھِ تتھ سوارِ، منٛزس چھنہٕ یہِ حظ یہِ ژور سوارِ کینٛہہ، نہ کٔرزیو ڈرایورن سۭتۍ لڑٲے نہ کٔرِن ڈرایور تُہۍ سۭتۍ لڑٲے. السلام علیکم ورحمۃ اللہ وبرکاتہ. جناب گُزٲرِش چھم گۄڈٕ یی کہِ تُہۍ کٔرِو یہِ ویٖڈیو واریاہ شیر، کیازِ بیٚیہِ بوٗزِو تُہۍ حظ، تہٕ اسہِ چھُ مُدا مقصد یی کہِ یُس زن اسہِ وٲیِل کۄکرناگ روٗٹ چھُ یا لارنو یا متیگارو روٗٹ حظ یُس زن چھُ، یعنی کہِ یُس زن اسہِ تویرا سومو چھُ پکان، تہٕ تتھ ونو أسۍ گۄڈنیٚتھٕے کہِ کٔژ ایلاوڈ چھِ تتھ سوارِ، کیازِ تِم چھِ پریزنٹس منٛز وٕنکیٚس تُلان 10 سوارِ، تہٕ امہِ موٗجوٗب اسہِ دِژو راتھ دیُت اسہِ کالہٕ حظ لایو، تہٕ سُہ لایو کوٚروٕ تۄہہِ بایو شیر، مگر یہِ ویٖڈیو کٔرزیو تُہۍ تِتھٕے کٔنۍ شیر، کیازِ یۄس یہِ انفارمیشن چھِ یہِ گژھِ سارنٕے بایَن نِش واتٕنۍ، بیٚیہِ خاص کر تِم یِم زن اسہِ ماجہِ بیٚنہِ چھِ، کیازِ تِم چھِ کھژان منٛزس ژور سوارِ حظ، تِمن چھِ پرابلِم گژھان، تہٕ سُہ آسوٕ تۄہہِ بخوٗبی سان زٲنِتھ، کیازِ تُہۍ چھِو سٲری ماجہِ بیٚنہِ وٲلۍ، تہٕ تُہۍ ٲسِو یہِ فیٖل کران حظ، تہٕ اس لیے چھُس بہٕ یہِ گُزٲرِش کران، یُس اسہِ وٲیِل کۄکرناگ روٗٹ یا لارنو چھُ یا متیگارو روٗٹ چھُ حظ یا اسلام آبادس منٛز کانٛہہ تہِ روٗٹ، تہٕ سومو چھو نہٕ کُنہِ تہِ جایہِ ایلاوُڈ 10 سوارِ کینٛہہ حظ، تِمن چھو 9 سوارِ ایلاوُڈ، تِکیازِ اسہِ کوٚر گریوینس، اسہِ کوٚر یہِ حظ یہِ ڈی سی صٲبس سۭتۍ، اے آر ٹی او صٲبس سۭتۍ، بیٚیہِ کٔر اسہِ یُس زن اسہِ اِدریٖس صٲب چھُ ڈی ایس پی صٲب، یعنی کہِ ٹریفِک ڈِپاٹمنٹس اسہِ سٲنِس اننت ناگس، تہٕ تٔمِس سۭتۍ تہِ کٔر اسہِ کتھ، تہٕ فاینلی ووٚن تِمو سوموس نہ چھِنہٕ ییٚتہِ ایلاوُڈ کینٛہہ، بیٚیہِ ووٚن یِمو کہِ یُس زن اسہِ سومو تویرا چھِ یِمن چھِ اصلی 7+1 یہِ حظ یعنی کہِ 7 سوارِ، تہٕ بیٚیہِ چھُ یِمن ڈرایور پٕلس حظ ایلاوُڈ، مگر وٲلی چھِ بنان تتھ واریاہ کِراے، سۄ چھو تۄہہِ بخوٗبی سان سارنٕے پتہ، تیٚلہِ چھِ بنان علاوٕ سوارِ حظ، پتہٕ چھِ سۄے کِراے گٔمٕژ ڈِوایڈ باے 9 سوارٮ۪ن منٛز حظ، تہٕ پٔتمہِ لٹہِ چھُ یہِ 2019 منٛز آمٕژ 50 رۄپیہِ تھاونہٕ، یعنی کہِ کۄکرناگ ایریا حظ، تمیُک ایویڈینس چھُ مےٚ نِش، تہٕ پتہٕ ییٚلہِ حالات گٔے یا باقٕے تیٖلس ویٖلس کھوٚت یا COVID-19 گٔیو حظ، تہٕ تمہِ دۄہ ٲس کم گاڑِ پکان، پتہٕ کھاڑ یِمو 10 رۄپیہِ حظ، یعنی کہِ سوارِ یِمو، پتہٕ واجکھ نہٕ تِم کینٛہہ، تہٕ تتھ برعکس مےٚ ترٛوو تتھ پٮ۪ٹھ کمپلینٹ، یُس زن اسہِ ووٚن 10 سوارِ یا 10 سوارِ گاڑِ منٛز کینٛہہ، منٛزس چھنہٕ یہِ حظ یہِ ژور سوارِ کینٛہہ، تہٕ اس لیے چھُسو بہٕ گُزٲرِش کران کہِ اگر تُہۍ کُنہِ تہِ روٗٹس کھٔتِو، چاہے سُہ مڑیو وٲر ون آسہِ، کِشتواڑ روڈ آسہِ، یُس زن اسہِ متی گاورن، اننت ناگ، لارنو، وایلو یا کۄکرناگ پٮ۪ٹھ اسلام آباد آسہِ، تہٕ اتھ چھو منٛزس 3 سوارِ، یہِ تھٲیزیو پوٗرٕ یاد حظ، 3 سوارِ، پریزنٹس منٛز یہِ تۄہہِ وٕنکیٚس کِراے چھو تی چھِ کِراے حظ، تہٕ نہ چھِ اگر اتھ کھاڑٕے آسہِ کِراے، یِم زن سومو سٹینڈٕکۍ زِٹھ چھِ، نہ کٔرزیو ڈرایورن سۭتۍ لڑٲے، نہ کٔرِن ڈرایور تُہۍ سۭتۍ لڑٲے حظ، بیٚیہِ چھُس بہٕ گُزٲرِش اکھ کران، کیازِ اسہِ دِژے یہِ راتھ یہِ ویٖڈیو، مگر تُہۍ کوٚروٕ نہٕ اتھ سپوٹ کینٛہہ حظ، سُہ گوٚو یِتھ کٲٹھۍ، اَسہِ ووٚن تۄہہِ راتھٕے کہِ سوارِ تہِ کٔرزیو پَنٕنِس پانَس تھوڑا بہت ڈِسپٕلِن، یا پَنٕنِس پانَس سَمجھو، سُہ گوٚو یی کہِ ییٚمہِ ساتہٕ تُہۍ گاڑِ منٛز کھٔژِو، مٔنٛزِس چھُنہٕ دِنۍ ژور سوارِ تُلنہٕ کینٛہہ، منٛزَس کھٔژِو 3 سوارِ حظ، وۄنۍ دٔپِو تُہۍ ڈرایور نہ حظ اَسہِ چھُ ضروٗری تُلنہِ، تٔمِس دٔپِو حظ تیٚلہِ ہاو اَسہِ ژٕ ریٹ لِسٹ، بیٚیہِ وَنہٕ حظ ژٕ ییٚتھَس چھُ تۄہہِ ٹریفِک یا پُلیٖس یا آلریڈی جے اینڈ کے پُلیٖس سَمکھِ، تِمن گژھِ سیوٚد وَنُن کہِ ییٚمہِ حظ تُج منٛزَس ییٖژاہ سوارِ، اس لیے وَنہٕ بہٕ تِمن بایَن، اگر کانٛہہ ڈرایور بوے آسہِ، سُہ کَرِ نہٕ سوارِ سۭتۍ جاتی کینٛہہ، نہ کَرِ سوارِ ڈرایورَس سۭتۍ جاتی حظ، تہٕ سِمپٕلی اگر کٲنٛسہِ بٲے مون نہٕ پَتہٕ ڈرایورَن، تٔمِس تُلزیو اَندرٕ ژورَن سوارٮ۪ن فوٹوگراف، بیٚیہِ تُلزیو نمبر پَلیٹَس فوٹوگراف، چھُس بہٕ یَژھان کہِ تُہۍ کٔرِو یہِ شِیر واریاہ، یُس زَن اَسہِ پوٗرٕ برٛنٛکٮ۪ن یا ڈِسٹِرٛکَس منٛز یِم تہِ اَسہِ پَبلِک چھِ، تِمَن گژھِ سارنٕے پَتہ لَگٕنۍ کہِ منٛزَس چھُنہٕ کُنہِ تہِ روٗٹَس یا ژور سوارِ کینٛہہ حظ، تہٕ سومہُن تَویراہَن چھِنہٕ 10 سوارِ بیٚیہِ ایلاوُڈ، یہِ چھُ اَوَر لوڈ حظ، تہٕ اس لیے چھُ یہِ ٹریفِک پُلیٖسُک وَنُن تہِ، اے آر ٹی او صٲبُن وَنُن تہِ، تہٕ یہِ چھُ ڈی سی آفسُک وَنُن تہِ حظ، تہٕ اس لیے وَنہٕ بہٕ تۄہہِ بایَن یی کہِ 9 سوارِ چھِ یِم لوکلَس تُلان، تہٕ 9 سوارٮ۪ن اگر اَسہِ وٲلِس چھُ وٕنکیٚس 60 رۄپیہِ کِراے، کِراے چھِ تِمے حظ، نہ کھوٚت تَتھ نہ ووت تَتھ، تہٕ اس لیے کَرٕ بہٕ یِہوٚے گُزٲرِش کہِ وٲیِل روٗٹَس، کۄکرناگ روٗٹَس، لارُن، متی گاورُن، یُس تہِ روٗٹ آسہِ یا اننت ناگَس منٛز کانٛہہ تہِ روٗٹ آسہِ، منٛزَس چھو نہٕ 4 سوارِ ایلاوُڈ کینٛہہ، منٛزَس چھو 3 سوارِ، اگر کٲنٛسہِ کانٛہہ جانکٲری آسہِ دِنۍ، سُہ ہیٚکہِ اے آر ٹی او صٲبَس کُن رِجوٗ کٔرِتھ یا ڈی سی آفِس یا ٹریفِک پُلیٖسَس کُن حظ، تہٕ اس لیے اَمہِ خٲطرٕ اے آر ٹی او صٲب تہِ، پَتہٕ اگر اَسہِ ڈرایوَر طبقہٕ وَنہِ کہِ کِراے حظ چھو تیٚلہِ علاوٕ دِنۍ، تِمَن یِن اے آر ٹی او صٲبٕنۍ سیٖل ترٲیِتھ تَتھ کِراے، تہٕ یُس زَن ریٹ لِسٹ چھُ بَنٲیِتھ بورٕ باضٲبطہٕ پٲٹھۍ، تہٕ وٲلِس کیاہ چھُ، کۄکرناگَس کیاہ چھُ، تہٕ اِنشاء اللہ پَبلِک تہِ چھُ تیٚلہِ تَیار دِنہٕ خٲطرٕ یہِ زَن اَسہِ جینوَن آسہِ، مگر وٕنکیٚس یِم 60 رۄپیہِ چھو، یِم چھو 9 سوارٮ۪ن، وٲلِس، کۄکرناگَس، لارنِس یا کُنہِ تہِ اَندَس یہِ زَن کِراے چھِ وٕنکیٚس پریزنٹَس منٛز، اَتھ نہ چھُ کھارُن نہ چھُ والُن حظ، تہٕ یہِ چھُ گُزٲرِش مےٚ یی کہِ پَنٕنۍ برٛنٛگٕکۍ عوام گژھِ پوٗرٕ ایویر اَمہِ خٲطرٕ، تہٕ اس لیے چھُنہٕ یہِ ڈرایورَن یا کٲنٛسہِ بٲیِس خِلاف کینٛہہ، کیازِ تِم تہِ چھِ سٲنۍ بٲے، مگر بہٕ وَنہٕ یی کَتھ کہِ ماجہِ بیٚنہِ چھِ منٛزَس آسان زٕ یا ترٛےٚ بِہِتھ، پَتہٕ اگر اکھ جَنٹَس کھژِ، تہٕ اس لیے کٔرِو تُہۍ سٲری بٲے فیٖل کہِ اگر تُہٕنٛز موج بیٚنہِ آسہِ منٛزَس یا میٲنۍ موج بیٚنہِ آسہِ منٛزَس، کہِ تٔمِس پرٛژھِو اگر سۄ اسلام آباد چھِ وَتھان کہِ سۄ کیاہ چھِ فیٖل کَران حظ، تہٕ یہِ چھُ مُدا مقصد یی کہِ تَتھ منٛز اگر بُزرٕگ تہِ آسہِ یا کانٛہہ بَچہِ تہِ آسہِ منٛزَس، تہٕ ژور سوارِ چھِنہٕ منٛزَس شوٗبان کینٛہہ.
کینٛہہ اس لیے چھُس بہٕ یژھان کہِ تُہۍ کٔرِو واریاہ یہِ شیر، یہِ گژھِ باقین باین نِش واتُن کہِ اَسہِ چھِ تویراہس سوموہس منٛز حظ ٹوٹل 3 سوارِ ایلاوُڈ تہٕ بیٚیہِ چھِ سومو تویراہس 9 سوارِ ایلاوُڈ حظ، تہٕ دُشن گژھِ نہٕ کانٛہہ بوے تُلُن تہٕ نہ گژھِ دُشن کانٛہہ بوے کھسُن تہِ حظ، تِکیازِ دۄنوٕنی پٮ۪ٹھ یی جُرمانہٕ عاید کرنہٕ، اس لیے چھُم گُزٲرِش تُہۍ کٔرِو واریاہ شیر. چلو بِہِو رۄب الکایناتس حوالہٕ، اسلام علیکُم.